وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ زبان یلہٕ ترٲوِتھ پٔرِو، اللهم سيدنا محمد وعلى آل سيدنا محمد وأصحابه۔ زِ رحمت کُن نظر بر حالِ زارم یا رسول اللہ۔ اتھٕ نٮ۪بر کٔڑِتھ ؤنِو، زِ رحمت کُن نظر بر حالِ زارم یا۔ غریبم بے نوایم خاکسارم یا رسول اللہ۔ غریبم بے نوایم خاکسارم یا۔ کٔرِو نا اکھ نظر یتھ حالِ زارس یا رسول اللہ۔ غریبس نوتوانس نابکارس یا۔ غریبس نوتوانس نابکارس یا۔ ژٕ میونُے جان، ژٕ ایمان، دل و جان ژےٚ پٮ۪ٹھ قربان۔ دِتم راحت مےٚ جانِ بے قرارس یا۔ سب مل کر پڑھو، زِ رحمت کُن، زِ رحمت کُن نظر بر حالِ زارم یا۔ غریبم بے نوایم خاکسارم یا۔ مولا سانٮ۪ن گۄنہن مغفرت، بیمارن شفا، قرض دارن قرضس ادا، کورِ مالٮ۪ن یٲری، عیال بارن کر یٲری، نوتوانن کر یٲری، یتھ جماعتس نظرِ عنایت، عالمِ اسلام کِس نارس گلزار، اسہِ ہاو اسلامُک بہار، قرآن مجیدُک بہار، اعتقادُک بہار، ببرکت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالی علیہ وعلی آلہ وصحابہ اجمعین۔ قابلِ قدر سامعینِ محترم، اللہ رب العزت سُنٛد چھُ نہایت حمد و ثنا، ییٚمۍ وحدہ لا شریک پروردگارن ییٚمہِ بستی ہٕنٛدِس سرزمینس اندر گۄڈنِکۍ پھِرِ مےٚ گۄناہ گارس تۄہہِ باشعور لُکن سۭتۍ ملاقات کرنُک توفیق کوٚر عطا۔ تۄہہِ تمامن مبارک یہِ روح پرور ایمان افروز محفل امہِ کِس انعقادس پٮ۪ٹھ۔ اللہ تبارک و تعالیٰ کٔرِن تمامن اجر عظیم عطا۔ چونکہ مختصراً کرٕ بہٕ کینٛہہ کلمات تُہنٛدِس خدمتس منٛز عرض، یہِ اُمید تھٲوِتھ اللہ رب العزت کرِ ونن وٲلِس تہِ ہدایت، بوزن والٮ۪ن تہِ ہدایت۔ بہٕ کرٕ گُزٲرِش، یِم پتھ کُن بِہِتھ چھِ، اگر تُہۍ تہِ برونٛہہ برونٛہہ أنِہِو تشریف، یُس یوٗتاہ ڈائسس نزدیٖک یی، ممبرس نزدیٖک یی، از نِیَس تیوٗتاہ رحمتس نزدیٖک خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ تلس پٔکِو برونٛہہ پہمتھ۔ چونکہ یِمن محافلن ہُنٛد مدعا تہٕ مقصد چھُ آسان، فذکر ان نفعت الذکریٰ، کہ أسۍ کرو بیان، بیان کرُن چھُ ضروٗر نفع دِوان بوزن والٮ۪ن، ایمان والٮ۪ن، یِمن راسخ ایمان چھُ آسان خۄدایس پٮ۪ٹھ، یِمن راسخ ایمان چھُ آسان بر ذات جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ۔ اور یِژھ محفل چھِ ضروٗر نتہٕ ضروٗر انسانس دینی و اخروی فوائدو سۭتۍ مالا مال کران۔ مےٚ چھُ اکھ وسیع موضوع آمُت عنایت کرنہٕ، سُہ گوٚو تربیت اولاد۔ تربیت اولادس پٮ۪ٹھ أڑِس گھنٹس منٛز بیان کرُن، یہِ چھُ سمندر کوٗزس منٛز بند کرنس مترادف۔ لیکن بہٕ کرٕ اشارتاً کنایتاً تُہنٛدِس خدمتس اندر کینٛہہ گزٲرِشات، یہِ اُمید ہٲوِتھ اللہ رب العزت بنایہِ سٲنۍ اولاد تہِ اولاد صالحہ، اور یِم بے اولاد آسن تِمن تہِ کرِ اولاد عطا ذاتِ پاکہِ حضرت۔ صلى الله عليك يا رسول الله وسلام. الله صلى الله عليك يا رسول الله وسلم. یا نبی چارٕ کر اسہِ لاچار، دستگیری کٔرِو گۄناہگارن۔ اللہ۔ یا رسول اللہ۔ تُل قلم لیکھ مےٚ حکمِ اعظم، دۄشوٕنی عالمن بنیم شاہدِ۔ اللہ۔ عليك يا رسول الله وسلم۔ امیر ضلع کاروان اسلامیہ شوپین، میرواعظ پکھر پورہ، پیرزادہ شکیل الرحمن اویسی مد ظلہ العالی، یِمو اوٚن تشریف اور بعد از نماز کٔرِو تُہۍ یِہُنٛد نورانی عرفانی بیان سماعت۔ اللہ تبارک و تعالیٰ کٔرِن اَسہِ تمامن ہٕنٛدِس نارس گُلزار۔ چونکہ نہایت حساس موضوع چھُ تربیت اولاد۔ از یہِ سٲنۍ یِوان واجِنۍ نسل بُتھ پھِر بنے، نافرمان بنے، نالایق بنے، امیُک بنیٲدی وجہ چھُ یِہوٚے کہِ تربیت اولادس اندر روٗد فقدان۔ ییٚمہِ آیہِ اولادن ہٕنٛدِ تربیتُک حق اوس، سُہ حق آو نہٕ ادا کرنہٕ کینٛہہ۔ ییٚمہِ آیہِ اولادن تربیت کرنُک حق اوس قرآنن حدیثن ہیٚچھنٲومٕتۍ، اور سُہ حدیثن ہُنٛد حق، قرآن مجیدُک فرمومُت حق کوٚر اَسہِ پننٮ۪ن عملی زندگین منٛز فراموش۔ ییٚمیُک وجہ چھُ کہِ از چھِ سٲرٕے یِوان واجِنۍ نسل بُتھ پھِر بنیمٕژ۔ تِمن کامٮ۪ن اندر منہمک، یِمن کامٮ۪ن ہُنٛد دور دور کا واسطہ چھُنہٕ شریعت اسلامس سۭتۍ، نہ تعلیمات جناب محمد رسول اللہ۔ اب سوال پیدا ہوتا ہے کہ اولادن ہٕنٛز تربیت، امیُک آغاز کتہِ پٮ۪ٹھ چھُ گژھان؟ یہِ چھُنہٕ 4 ؤرِس گژھان کِہیٖنۍ، 5 ؤرِس گژھان کِہیٖنۍ، 10 ؤرِس گژھان کِہیٖنۍ۔ تۄہہِ چھا توجہ مےٚ کُن؟ یہِ چھُنہٕ گژھان بٔڑِتھ تربیت اولاد شروع کِہیٖنۍ، بلکہ اولاد سٕنٛدِ تربیتُک آغاز چھُ برابر نکاح کہِ وقتہٕ پٮ۪ٹھے شروع گژھان۔ تۄہہِ چھُو نا ڈرون کیمرہ زٕہٕنۍ وٕچھمُت؟ نہ، وٕچھمُت چھُوا؟ اَدٕ تیٚلہِ چھُوا تۄہہِ ڈرون پسنٛد کِنہٕ تۄہہِ چھُو نبی سُنٛد کلام بوزُن پسنٛد؟ تَلہٕ حظ مےٚ کُن تھٲیِو توجہ، بڑِ ؤنِو اَکہِ لَٹہِ سبحان اللہ۔ بیٚیہِ وَن محبت سان سبحان اللہ۔ اَمے تٔج نہٕ اَسہِ بچن تربیت کرٕنۍ۔ أسۍ چھِ گرِ تہِ موبایلس سۭتۍ آسان، بیٚیہِ أسۍ ڈرونس ییٚتہِ تہِ وٕچھان چھِ مجلس منٛز، مجلس سُنٛد مقصدٕے چھُنہٕ اَسہِ فِکرِ تران۔ گرٕ تہِ وٲتۍ، تَتہِ تہِ کھُلوو موبایل، شُرۍ چھِ پننِس حالس، مول چھُ پننِس حالس، موج چھِ پننِس حالس، اولاد بنے نالایق، اولاد بنے نافرمان۔ مگر مشہوٗر عربک گرامرین چھُ ابو الاسود دولائی، أمِس ییٚلہِ بچہٕ زاے، أمۍ فرمو پننٮ۪ن بچن، دوٚپنکھ، میانیو اولادو، میانیو گوٚبرو، پرٛٮ۪تھ کٲنٛسہِ اولادس چھِ مٲلۍ سُنٛد حق آسان۔ کیٛاہ آسان؟ مٲلۍ سُنٛد حق۔ مگر تۄہہِ نا چھُو اکوے حق میون کِنہٕ تۄہہِ چھُو زٕ حق؟ فرموس مالہِ، مٲلۍ سُنٛد حق چھُ اَسہِ پتہ، مگر تۄہہِ کیٛازِ کوٚروٕ تاکید کہِ زٕ حق آیہِ بیان کرنہٕ؟ فرمونکھ، اکھ گوٚو یُس تۄہہِ مٲلۍ سُنٛد حق چھُو، بیٛاکھ گوٚو بہٕ اوسُس شاعر۔ شاعرس چھُ آسان جمال پسند، بیوٹی پسند، أمِس چھُ زیب و زینتس کُن زیادٕ رغبت آسان، جھکاو آسان۔ دوٚپنس، ییٚمہِ ساتہٕ مےٚ پننہِ خٲطرٕ ٲس خاندارِنۍ تلاش کرٕنۍ، مےٚ کٔر نہٕ خوٗبصوٗرت خاندارِنۍ تلاش کینٛہہ، مےٚ کٔر تمہِ ساتہٕ خوٗبصیٖرت خاندارِنۍ تلاش، یۄس پگاہ میانٮ۪ن اولادن بہتریٖن تہٕ نیک سیٖرت موج آسہِ۔ مےٚ دوٚپ، اگرچہِ میون شوق چھُ مےٚ گٔژھ خوٗبصوٗرت خاندارِنۍ آسٕنۍ، مگر تتھ پٮ۪ٹھ دِژ مےٚ فوقیت کہِ بہٕ کرن سۄ گرٕ واجِنۍ، اگر کمٕے تہِ أمِس خوٗبصوٗرتی آسہِ، مگر پگاہ گژھِ سۄ میانٮ۪ن اولادن صحیح تربیت ہٮ۪کٕنۍ کٔرِتھ، سۄ گژھِ تِمن دیٖنی مزاج ہٮ۪کٕنۍ برونٛہہ کنہِ تھٲوِتھ، تِمن گژھِ سۄ قرآن تہٕ حدیث ہٮ۪کُن بیان کٔرِتھ۔ اوے موٗجوٗب چھُ اولادن ہٕنٛدِ تربیتُک آغاز برابر نکاح کہِ وقتہٕ پٮ۪ٹھے گژھان۔ اوے آو بیان فرمانہٕ، تنكح المرأة لأربع خصال۔ حضورو کوٚر بیان صلی اللہ علیہ وسلم، مستوراتن سۭتۍ چھُ ژورن خوٗبین تحت نکاح یِوان کرنہٕ۔ آقا کریم کوٚر بیان، فاظفر بذات الدين۔ ییٚلہِ نکاح آسی کرُن، اولاد سٕنٛدِ تربیتُک آغاز گوٚو ادے پٮ۪ٹھ، امے ساتن ٲسۍ دیٖنی مزاجس اہمیت دِوان۔ یعنی ییٚلہِ ژےٚ نکاح آسی تلاش کرُن، ژٕ وٕچھزن سۄ خاندارِنۍ یۄس وفادار آسہِ فاطمۃ الزہرا سلام اللہ علیہا، ییٚمۍ سُنٛد قرآنی قابلیت آسہِ، ییٚمِس منٛز شرم و حیا آسہِ، یۄس دیندار آسہِ۔ اگر مال کمٕے آسہِ، پرواے نہٕ کینٛہہ، اگر ذات پات اورٕ یورٕ آسہِ، پرواے نہٕ کینٛہہ، اگر بدل کانٛہہ معاملہٕ آسہِ، خوٗبصوٗرتی کمٕے آسہِ، پرواے نہٕ کینٛہہ، لیکن میرے نبی نے اشارہ اس بات کی طرف دیا، ییٚلہِ ژےٚ اولادس خٲطرٕ آسی تمنا، مےٚ گژھِ اولادِ صالح آسُن، تیٚلہِ کیٛاہ؟ فاظفر بذات الدين۔ تیٚلہِ ییٚلہِ نکاح کرکھ، نکاح کٔرۍزِ دیندار خاتوٗنہِ سۭتۍ۔ کیٛاہ کٔرۍزِ؟ دیٖنی مزاج تھٲیزِ نکاح کرنہٕ وِزِ شاملِ حال۔ آگے چلو، ییٚلہِ وۄنۍ خلوت واتہِ، خلوت کرنہٕ برونٛہہ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز دستِ بدعا منٛگِتھ، پروردگارا، یُس تہِ مےٚ فصل کرکھ عطا، یُس تہِ مےٚ اولاد کرکھ عطا، یہِ اولاد تھٲیزن شیطان سٕنٛدِ شرٕ نِش محفوظ۔ ییٚمہِ ساتن قربت وِزِ، اَمہِ ساتن منٛگزِ پروردگارس دعا، اے ربا، یُس ژےٚ مےٚ اولاد عطا کرکھ، یہِ تھٲیزن شیطٲنی شرو نِش محفوظ۔ یعنی قربت ییٚمہِ ساتن گرٕ واجنہِ سۭتۍ آسان کران، قربت چھُ ظٲہری تقاضہٕ، مگر ییٚلہِ سرمہ سجود آسان گژھان در دربارِ ذاتِ پاکِ حضرت اللہ، اتھٕ نٮ۪بر کٔڑِتھ ٲسۍ ابراہیم صٲبٕنۍ پٲٹھۍ دعا منٛگان، رب هب لي من الصالحين۔ چٲنۍ کٲم گٔے قربت کرٕنۍ۔ اللہ اکبر، اتنا ہی نہیں، ژٕ چھِ دعا منٛگان خدایس، خدایا، یۄس ژےٚ مےٚ قربت سۭتۍ فصل کرکھ عطا، مےٚ کٔرۍزِ اولادِ صالحہ عطا۔ مرحبا، کیٛاہ کٔرۍزِ؟ اولاد سٕنٛز تربیت چھےٚ برابر ادے میڈم۔ ہم نے رونا رویا، اولاد بنے نالائق، اولاد بنے نافرمان، لیکن تربیتُک آغاز گوٚو نکاح کہِ وقتہٕ میڈم۔ دعا منٛگزِ پروردگار عالمینس، اے ربا، مےٚ کٔرۍزِ اولاد، نہ لولہٕ سان ون، اولادِ صالحہ کٔرۍزِ مےٚ عطا۔ اگر اتھ درمیان ژٕ حلال حرامُک تمیٖز مٔشرٲوتھ، ژٕ حرامس منٛز ووتُکھ، چون اولاد آسہِ نہٕ صالح کینٛہہ، آسہِ نافرمان۔ اگر چٲنۍ گرٕ واجِنۍ موبایل ایڈکشنس منٛز، ڈراماہن منٛز، فلمن منٛز، مووین منٛز آسہِ، چون اولاد آسہِ نہٕ صالح کینٛہہ، یہِ آسہِ نافرمان ضروٗر۔ اوے چھُ تواریٖخس اندر اسہِ واریاہ واقعات یِوان، یِمن منٛز قٲبلِ قدر چھُ پیرانِ پیر شیخ سید شاہ عبدالقادر۔ جاپانس منٛز چھُ ساروی کھۄتہٕ زیادٕ ایڈوانسمنٹ ٹیکنالوجی۔ توجہ چھا مےٚ کُن؟ Same is the case with Jewish states, particularly when we talk of Israel. اتہِ آو ریسرچ کرنہٕ، کیازِ چھِ اتِکۍ بچہِ زیادٕ ذہین؟ پرٛٮ۪تھ کُنہِ چیٖزس کیازِ چھُ made in Japan, made in Japan لیکھِتھ؟ فرماوان، ییٚمہِ ساتن حاملہ چھِ اتہِ خاتوٗن آسان، یِہُنٛد دٮ۪ماغ چھُ تِمن کامٮ۪ن منٛز یِوان محو تھاونہٕ، یِم زن ڈِفکلٹ ٹاسک آسان، ڈِفکلٹ کوسچن آسان، یِم چھِ یِم سالو کران۔ اور اَمہِ کُے ایفیکٹ چھُ as per as psychology is concerned أنٛدرٕ پلن وٲلِس بچس پٮ۪ٹھ پٮ۪وان، تٔمۍ سٕنٛدِس دٮ۪ماغس تہِ چھِ تِژھٕے صلٲحیت اللہ تعالیٰ عنایت فرماوان۔ توجہ چھا مےٚ کُن؟ اب ماہر نفسیات کہہ رہے ہیں، Now the psychology reveals whatever the father does, whatever the mother does during the period of pregnancy, امیُک ڈائریکٹ افیکٹ چھُ بچس پٮ۪ٹھ آسان أنٛدرٕ۔ اگر خاندار کرِ خاندارنہِ روب حملس دوران، توجہ چھا، یا ڈانٹس، تھپیر کڑس، یُس یہِ بچہِ آسہِ نا أنٛدرٕ، یہِ چھُ آسان کمزور بچہِ۔ کیٛاہ چھُ آسان؟ أمِس چھُ ہارٹ کمزور آسان، یہِ ہیٚکہِ اینزایٹی ہُنٛد پگاہ شکار ٲسِتھ، یہِ ہیٚکہِ ڈپریشنُک شکار ٲسِتھ۔ گویا آز چھےٚ سائیکالجی اَسہِ ونان، ماہرِ نفسیات اَسہِ ونان، یہِ کینٛژھا، اللہ اکبر، خاندار تہٕ خاندارِنۍ اتھ پیریڈس دوران کرِ، اللہ اکبر، تمیُک اثر چھُ برابر أنٛدرٕ پلن وٲلِس بچہٕ سٕنٛدِس وجوٗدس پٮ۪ٹھ پٮ۪وان۔ ییٚمِچ مثال شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ ییٚلہِ ماجہِ زاے، اوٚتامتھ ییٚمہِ ساتن گۄڈٕنِکۍ دۄہ مکتبس منٛز گٔے، اے میانہِ اُستاد، ژٕ رٹ قرآن، بہٕ بوزناوے۔ دستگیٖر صٲب چھُ أکسٕے شاہس اندر برابر 18 سپارٕ بوزناوان۔ کٔژِم دۄہ چھُ درسگاہس منٛز؟ گۄڈٕنیُک۔ نہ، بڑِ بڑِ وَن۔ پہلا ہی دن تھا۔ اُستاد ووٚنُس، دوٚپنس، گوٚبرا، از گۄڈٕنیُکُے دۄہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپنس، مےٚ ٲس موج 18 سپارن ہٕنٛز حافظہ، سۄ ٲس صُبحٲے شامن تلاوت آسان کران، بہٕ اوسُس تٔمۍ سٕنٛدِس وۄچھس منٛز برابر بوزان، تمہِ پتہٕ اوسُس حفظ تہِ برابر کران۔ اب یہ آج سے 700، 800 سال پہلے کی بات ہے۔ اوٚتام ٲسۍ لُکھ علمی کاوچہِ، انٹلیکچوئل پیمانن، پیرامیٹرن پٮ۪ٹھ یژھان یہِ کتھ تُلٕنۍ۔ لیکن آج سائیکالوجی نے یہ کنسپٹ کلیئر کیا، آج ماہر نفسیات نے یہ کنسپٹ کلیئر کیا کہ یہِ کینٛژھا عمل موج ڈیورنگ پریگننسی کرِ، امیُک اثر چھُ أنٛدرٕ پلن وٲلِس بچس پٮ۪ٹھ۔ ییٚلہِ موج ٲس موبایل ایڈکٹ، بچہِ کیٛاہ آسہِ پگاہ؟ نہ، بڑِ ؤنِو، بچہِ کیٛاہ آسہِ؟ أمۍ سٕنٛز تربیت کیٛاہ آسہِ؟ أمۍ سٕنٛز تربیت کیٛاہ آسہِ؟ اوے آو بیان فرماونہٕ، یۄس خلوت آسہِ، یہِ خلوت گژھِ اسلٲمی طریٖقس منٛز آسٕنۍ۔ ییٚمہِ ساتہٕ پریگننسی منٛز آسہِ خاندارِنۍ، یہِ گژھِ قرآنُک ورد کرُن، یہِ گژھِ قرآنُک ورد کرُن، حلالس پٮ۪ٹھ گژھِ اکتفا کرٕنۍ۔ یہِ کوٗر گژھِ حرامس اندر مبتلا گژھٕنۍ کینٛہہ، حرام کٲری منٛز مبتلا گژھٕنۍ کینٛہہ۔ اگر خاندارن حرام کھیوٚو، پتہٕ لوٚگُس بچہِ، یہِ اولاد آسہِ نہٕ صالح کینٛہہ، أمِس منٛز آسہِ نہٕ نیکی ہُنٛد مادٕ کینٛہہ۔ اگر خاندارن لڑکن آسہِ حرام کھیوٚمُت، حرام وُچھمُت، حرام کمومُت، امہِ پتہٕ لگہِ بچڑم، یہ بچہ بھی کبھی صالح نہیں ہو سکتا ہے۔ تو بچے کی تربیت کا آغاز نکاح کے چناؤ کے وقت سے ہوتا ہے، مگر ییٚلہِ وۄنۍ اللہ نزدیکی آسہِ، قربت آسہِ، اتھ درمیان تہِ گژھِ مدِ نظر آسُن طریٖقے محمد۔ اوے چھُنہ پرٛٮ۪تھ کٲنٛسہِ خاندارنہِ پٮ۪ٹھ حق۔ عامر صٲبا، مایِک چھُنہٕ سیوٚد چلان کینٛہہ۔ پرٛٮ۪تھ کٲنٛسہِ خاندارنہِ پٮ۪ٹھ چھُنہ حق۔ ہن لباس لکم وانتم لباس لہن۔ خاندار چھُ خاندارنہِ ہُنٛد لباس۔ گوٚبرا، تھاو توجہ مےٚ کُن۔ ژےٚ چھے نہٕ مایِک شیرٕنۍ، ژےٚ چھُے بوزُن۔ ژٕ چھُکھ خاندار سُنٛد لباس۔ خاندارنہِ آو وننہٕ۔ خاندارس آو وننہٕ، ژٕ کٔمۍ سُنٛد چھُکھ؟ یِمن چھِنہٕ پنٕنۍ راز وۄپرس تھی وننس اجازت، حتیٰ کہ پننٮ۪ن گرِکٮ۪ن تھی نہٕ۔ یِم چھِ اکھ أکِس سِربوش۔ مگر کائناتس منٛز چھےٚ مثال اکھ، جناب محمد رسول اللہ۔ عائشہ، یہِ ژٕ میٲنِس بسترس منٛز تہِ وٕچھکھ، یہِ تہِ واتنٲیزِ میٲنِس اُمتس تام۔ خدیجہ، یہِ ژٕ میٲنِس بسترس منٛز وٕچھکھ، یہِ تہِ واتنٲیزِ اُمتس تام۔ اللہ اکبر۔ کیازِ؟ میٲنۍ اُمتی ہیٚچھن کمہِ آیہِ چھےٚ خلوت کرٕنۍ، کمہِ آیہِ چھُ گرواجنہِ ہٕنٛدٮ۪ن حقوٗقن ہٕنٛز پاسدٲری کرٕنۍ۔ اس لیے آگے چلو میانیو بایو، ییٚلہِ وۄنۍ 9 رٮ۪تھ گژھن ادا۔ کٔژ رٮ۪تھ؟ 9 رٮ۪تھ گژھن ادا۔ ییٚلہِ ژےٚ اللہ تبارک و تعالیٰ اولاد کٔری عطا، چاہے لڑکہٕ آسہِ یا کوٗر آسہِ، مسند ابو یعلیٰ روایت، امام ہاشمی مجموع الزوائدس اندر بیان فرماوان، اللہ حضرت امام حسین رضی اللہ تعالیٰ عنہ کرن بیان، قال رسول اللہ صلی اللہ علیہ وسلم، امام حسین کرن بیان، فرمو محمد۔ تۄہہِ نے وُنہِ جذبے برابر۔ تُہۍ چھِو یورٕ ژوٗنٛٹھۍ کھٮ۪نہٕ سۭتۍ بڑٕ طاقتور آسان۔ انگریزی پٲٹھۍ چھُ محاورٕ، "An apple a day keeps a doctor away"۔ اس لیے ییٚمِس یوٗتاہ صحت آسہِ، تٔمۍ سٕنٛز آواز تہِ گژھِ صحت منٛزٕے آواز آسٕنۍ، جذبٲتۍ آوازٕے آسٕنۍ۔ بڑِ ؤنِو اَکہِ لَٹہِ سبحان اللہ۔ نہ حض نبی سٕنٛدِ لولہٕ وَن، کائناتٕکۍ نبیَن کوٚر بیان۔ یہ مصنف ابو یعلیٰ کے الفاظ ہیں، مجمع الزوائد کے الفاظ ہیں۔ من ولد له ولد، ییٚمِس اولاد زی، ییٚمِس فأذن في أذنه اليمنى وأقم في أذنه اليسرى۔ دٔچھنِس کنس منٛز ٲسۍزیوس اذان دِوان، کھوورِس کنس منٛز ٲسۍزیوس اقامت تکبیر ٲسۍزیوس دِوان۔ لم تضره أم الصبيان۔ اگر ژےٚ گۄڈٕنیُک آلو أمۍ سٕنٛدٮ۪ن گوشن نامِ خدا واتنووُتھ، نامِ خدا کھوورِس گوشس منٛز تہِ واتنووُتھ۔ نبی اکرم کران بیان، ام الصبیانٕچ بٮ۪مٲرۍ گژھِ نہٕ چٲنِس بچس لاحق کینٛہہ۔ یعنی ییٚلہِ یہِ چون بچہِ کائناتس منٛز یی، یہِ گژھِ نہٕ گۄڈٕنیتھ کانٛہہ آلوا بوزُن، یہِ گژھِ گۄڈٕنیتھ آلو بوزُن آوازِ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ امہِ پتن کیٛاہ بیان فرمان؟ مسلم تہٕ ابو داؤدٕکۍ الفاظ۔ عن عائشة صدیقة رضی اللہ تعالیٰ عنہا قال رسول اللہ صلی اللہ۔ گۄڈٕنیتھ کیٛاہ کرُن؟ ؤنِو بڑِ، کیٛاہ دِنۍ؟ اذان، اقامت دِنۍ۔ امہِ پتہٕ مسلم تہٕ ابو داؤدٕچ روایت، حضور فرمو صلی اللہ علیہ وسلم، ان رسول اللہ کان یؤتى بالصبيان فیبرک علیہم ویحنکہم۔ رسول اللہ صلی اللہ علیہ وسلمس نِش ییٚلہِ نو مولوٗد بچہِ اوس یِوان اننہٕ، نو مولوٗد بچہِ اوس یِوان اننہٕ۔ ؤلِو جیلانی صٲب، أنِو تشریف۔ نو مولوٗد بچہِ اوس یِوان اننہٕ۔ توجہ چھا مےٚ کُن؟ مسلمٕکۍ الفاظ۔ ییٚلہِ نو مولوٗد بچہِ اوس یِوان اننہٕ، حضور صلی اللہ علیہ وسلم ٲسۍ یِمن تہنیک کران۔ تہنیک زٲنِوا کیٛاہ گوٚو؟ پننِس دہانِ مبارکس اندر ٲسۍ گۄڈٕ کینٛہہ ژاپان کائناتُک نبی، کائناتُک نبی۔ امہِ پتن ٲسۍ أمۍ سٕنٛدِس ٲسس منٛز تراوان، بچہِ سٕنٛدِس ٲسس منٛز اوس امہِ پتن کائناتُک نبی تراوان۔ یُتُے یوت نہٕ کینٛہہ، آقائے کونین ٲسۍ دستِ مبارک نٮ۪بر کٔڑِتھ دعا کران، برکتُک دعا کران أمۍ سٕنٛدِ خٲطرٕ، بچہِ سٕنٛدِ خٲطرٕ اوس اولادُک برکتُک دعا کران محمد رسول اللہ۔ گویا أمِس چھُنہٕ لیکٹوجن گۄڈٕ دیُن کینٛہہ، أمِس چھُنہٕ سِرلیک گۄڈٕ دیُن کینٛہہ۔ گۄڈٕ آو ہیٚچھناونہٕ حدیث چہِ روشنی اندر، ییٚلہِ بچہِ کری خدا دو، أمِس ٲسۍ نیک سُنٛد تبرک ٲسس منٛز تراوان۔ کیٛاہ ٲسِس تراوان؟ نیک سُنٛد تبرک ٲسۍ ٲسس منٛز تراوان، أمِس ٲسۍ تہنیک کرناوان۔ أمِس گژھِ نہٕ دُنیاہٕے کانٛہہ شے توٚتام وجوٗدس منٛز گژھٕنۍ، یوٚتام نہٕ أمۍ سٕنٛدِس وجوٗدس منٛز کٲنٛسہِ نیک سُنٛد صحبت تہٕ اثر آسہِ دٲخل گژھان۔ یک زمانے صحبت با اولیاء بہتر از صد سال طاعت بے ریا۔ اب اشارہ اس بات کی طرف ہے، ییٚلہِ ژےٚ اولاد کری خدا عطا، أمِس گژھِ نہٕ کانٛہہ شے وجوٗدس منٛز توٚتام دٲخل گژھُن، یوٚتام نہٕ أمِس نیک سُنٛد تبرک آسہِ وجوٗدس منٛز دٲخل۔ مگر ہم نے اس چیز کو بھی اگنور کیا، اس سائیڈ کو بھی ہم نے اگنور کیا۔ آگے چلو، اب میرے نبی نے کیسے سکھا دیا، سمجھایا، کمہِ آیہِ چھُ یہِ اولاد سٕنٛز تربیت کرٕنۍ۔ 7 دۄہن منٛز آو بیان فرماونہٕ، سنت چھُ پننِس اولادس ناو تھاوُن۔ کیٛاہ تھاوُن؟ ییٚتہِ چھُ شکیل صٲب اَسہِ تشریف فرما، یِمن ییٚلہِ ناو کرنہٕ خٲطرٕ آسان ونان، اَسہِ چھُ ونان ناو کرنہٕ خٲطرٕ۔ دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ ییٚلہِ ناو دِمو، نہ حظ، یہِ کوٚر نہٕ پۄپھِ پسنٛد، مامن پسنٛد، ماجہِ پسنٛد، توجہ چھا؟ پتہٕ چھِ مجبوٗر گژھان، نہ، وۄنۍ دِیِو تُہۍ اورے ناو پانٛژھ شےٚ، تِمو منٛز وٕچھو کُس روزِ۔ توجہ چھا مےٚ کُن؟ مگر وۄنۍ وٕچھو حدیث کیٛاہ ونان ناو تھاونُک احکام۔ مسند احمد، ابو داؤدٕچ روایت۔ حضور صلی اللہ علیہ وسلم فرمو، تسموا بأسماء اللہ۔ حیات النبی حیات چھُ ناو اُمتس۔ آقائے کریمو کوٚر بیان صلی اللہ علیہ وسلم بأسماء الانبیاء وأحب الاسماء عبداللہ و عبدالرحمن۔ ییٚلہِ اولادن ٲسی کیٛاہ تھاوُن؟ نہ بڑِ بڑِ ون۔ انبیاء کرامن یہِ اثر تہِ چھُ ضروٗر بچہٕ سٕنٛدِس ذاتس پٮ۪ٹھ۔ آ، بچہٕ سٕنٛدِس ذاتس پٮ۪ٹھ۔ اسہِ کیٛاہ تھوٚو ناو مِنٹوٗ؟ اسہِ کیٛاہ تھوٚو ناو پِنٹوٗ؟ مگر حضوٗرو کوٚر بیان، ییٚلہِ ناو ٲسۍ تھاوٕنۍ، خۄدایہِ سٕنٛدٮ۪ن صفٲتی ناون پٮ۪ٹھ ٲسۍ ناو تھاوان۔ اللہ تبارک و تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ رحمان رحیٖم، یِمن ناون پٮ۪ٹھ ٲسۍ ناو تھاوان۔ انبیاء کرامن ہٕنٛدٮ۪ن ذاتن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ ٲسۍ ناو تھاوان۔ کیٛازِ مسند احمد بن حنبلٕچ روایت، ابو داؤدٕچ روایت، انکم تدعون یوم القیامہ باسمائکم و اسماء آبائکم فحسنوا اسماءکم۔ قیامت کہِ دۄہ۔ کتہِ؟ قیامت کہِ دۄہ یی پرٛٮ۪تھ کٲنٛسہِ نفرس ناو سان آلو کرنہٕ۔ کیٛاہ یی کرنہٕ؟ غلام نبی کٔرِتھ، غلام محمد کٔرِتھ، غلام رسول کٔرِتھ، پرٛٮ۪تھ کٲنٛسہِ انسانس یی ناو سان آلو دِنہٕ۔ حضوٗرو فرموو، فحسنوا اسماءکم۔ اس لیے کیٛاہ ٲسِو کران؟ پننٮ۪ن اولادن ٲسِو بہتر ناو تھاوان۔ کیٛاہ تھاوان؟ رٕتۍ ناو تھاوان، اسلامک اورینٹڈ ناو تھاوان۔ اللہ اکبر۔ امہِ برونٛہہ ییٚلہِ پکو، صحیح ابن حبانٕچ روایت، المستدرک علی الصحیحینٕچ روایت، بروایت حضرت عائشہ صدیقہ۔ وۄنۍ چھُنہٕ تۄہہِ توجہ کینٛہہ۔ رضی اللہ عنہا، عق رسول اللہ صلی اللہ علیہ وسلم عن الحسن والحسین یوم السابع وسماہم وامران یماطان رؤوسہما الاذی۔ حضور صلی اللہ علیہ وسلمو کیٛاہ کوٚر؟ حسن تہٕ حسین رضوان اللہ تعالیٰ علیہم اجمعین ہُنٛد عقیقہٕ۔ ییٚمہِ دۄہ تِم زاے، ستمہِ دۄہ کوٚرُکھ عقیقہٕ۔ کٔژمہِ دۄہ؟ بڑِ بڑِ ون، یتھ أسۍ ونان چھِ کٲشِر پٲٹھۍ سۄندُر کرٕنۍ۔ ساتویں دن میرے نبی نے عقیقہ کیا۔ ستمہِ دۄہٕے تھوٚو حضوٗرو ناو، یہِ زن سرِ مبارکس امام حسن صٲبس زر آس۔ ستمہِ دۄہ یِم جدا کرنہٕ۔ امام حسین رضی اللہ تعالیٰ عنہ ساتویں دن اعلان کیا گیا، وتصدقنی بزنۃ شعرۃ فضہ، برابر امہِ وزنہٕ آیہِ چٲنٛدِ خۄداے سٕنٛدِ وتہِ منٛز خٲرات کرنہٕ۔ توجہ چھا؟ ستن دۄہن منٛزٕے ناو، ستن دۄہن منٛزٕے عقیق، ستن دۄہن منٛزٕے آیہِ زرٕ تہِ کاسنہٕ۔ یہِ چھِ مٲلِس ماجہِ تربیت۔ امہِ ساتن پننِس اولاد سٕنٛدِ حقوٗقن منٛز آو یہِ حقوٗق بیان فرماونہٕ۔ بخاری شریفٕچ روایت، مع الغلام عقیقۃ فاہریقوا عنہ دما و امیطوا عنہ الاذی۔ حضوٗرو کوٚر بیان، ییٚلہِ بچہٕ ٲسۍ زٮ۪وان، ییٚلہِ أمِس ٲسۍ عقیق کران، سۄندُر کران، لڑکس زٕ کٹھ، کورِ، مرحبا کورِ۔ اہن حظ، امہِ سۭتۍ کیٛاہ گژھِ؟ دپان، امہِ نیازٕ سۭتۍ چھُ یہِ تمام مصٲیبو تہٕ آلامو نِش دوٗر روزان۔ اگر أسۍ ییٚتنَس سرچ کرو، نٮ۪صفن آسٮ۪کھ نہٕ عقیقہٕ کوٚرمُتُے۔ توجہ چھا؟ نٮ۪صفن آسٮ۪کھ نہٕ عقیقہٕ کوٚرمُتُے، امہِ پتہٕ چھِ أسۍ بٮ۪مارٮ۪ن منٛز، دادٮ۪ن منٛز سٲنۍ بچہِ۔ کیٛازِ یُس عقیقہٕ أسۍ ہیٚچھنٲومٕتۍ ٲسۍ محمد عربیَن، ییٚمہِ سۭتۍ چون بچہِ، سون اولاد تکالیفو مصائبو نِش روزِ محفوظ، وہ ہم نے چھوڑا۔ ڈاکٹر وانان چھِ صبحٲے تہِ اپوینٹمنٹ تہٕ شامس تہِ اپوینٹمنٹ، مگر یُس طریٖقہٕ اولادن ہٕنٛدِ تربیتُک ہیٚچھنٲے کائناتٕکۍ تاجدار محمد عربیَن، اس طریقے کو ہم نے چھوڑا۔ اوے بوٗزِو وارٕ، ییٚلہِ وۄنۍ یِم تمام ذمہٕ دٲری مۄکلاوکھ، بخاری شریفٕچ روایت، الفطرۃ خمیس۔ وۄنۍ ہسا چھُے ژےٚ بیٛاکھ ذمہٕ دٲری، بیٛاکھ تربیت اولاد سٕنٛز ختنہٕ کرٕنۍ۔ أمِس گژھِ بر وقت ختنہٕ تہِ یُن کرنہٕ، یہ بھی ذمہ داری ہے۔ آگے چلو میرے بھائیو، اعینوا اولادکم علی البر۔ حضوٗرو فرمو، اولادن کٔرِو تربیت، نیکی ہٕنٛدٮ۪ن کامٮ۪ن منٛز کٔرِو مدد اولادن۔ یِہٕنٛز تربیت بہتر کرنہٕ خٲطرٕ، یِہٕنٛز تربیت احسن طریٖقس منٛز کرنہٕ خٲطرٕ ٲسِو اولادن مدد کران، اولادن معاونت کران، اولادن اسسٹنس کران۔ گویا کہِ خاندرٕ پٮ۪ٹھے گوٚو تربیتُک آغاز۔ امہِ پتہٕ ییٚلہِ اولاد زایہِ، امہِ پتہٕ چھُ برابر امیُک سلسلہٕ جٲری تہٕ سٲری۔ اوے چھُ 2 ؤرین آو بیان۔ یِوان فرماونہٕ، امام اعظم کران بیان، 2 ؤرین دیٖزیو پننِس اولادس دۄد۔ کٔژن ؤرین؟ نہ، بڑِ بڑِ ون، کٔژن؟ 2 سال تک دودھ دینا۔ مگر اتہِ گژھِ نا خواجہ معین الدین چشتی صٲبس ہِش موج آسٕنۍ، یۄس فرماوٮ۪س، گوٚبرا، برابر 2 ؤرین ییٚلہِ تہِ دۄد دیُتمے، زانٛہہ چھُمے نہٕ بے وضوٗ دۄد دیُتمُت کینٛہہ۔ ییٚمہِ ساتن یہِ حالت آسہِ، اللہ اکبر، سٲنۍ موج، سٲنۍ کوٗر دی وۄپرس تہِ دۄد۔ پوٚز چھا؟ گاڑِ منٛز چھےٚ سفر کران، گاڑِ منٛز دۄد، ہسپتالس منٛز واتہِ بیٖٹھ، آنگنس منٛز تہِ دیُتُن دۄد۔ یہِ اولاد ہیٚکہِ نہٕ باحیا تہٕ باشرم ٲسِتھ۔ وضوٗچ نَے چھَنہٕ کَتھٕے، اَتہِ چھُنہٕ شرم و حیٲیی، اَتہِ چھُنہٕ پردَے، اَتہِ چھُنہٕ باقٕے معاملاتٕے۔ مگر خواجہ معین الدین چشتی علیہ رحمہ سٕنٛز موج کرن بیان، دوٚپنس، میانہِ گوٚبرا، 2 ؤرین ییٖتِس کالس دۄد دیُتمے، زانٛہہ چھُمے نہٕ بے وضوٗ دۄد دیُتمُت۔ مرحبا، زانٛہہ چھُمے نہٕ بے وضوٗ دۄد دیُتمُت۔ تیٚلے اوس خواجہ صٲبس یہِ اولاد زٮ۪وان۔ خواجہ صٲبس یہِ اولاد ٲسۍ نوے زٮ۪وان۔ شریعت اسلامُک مزاج چھُ 2 ؤرین ییٚلہِ دۄد دی، یہِ گژھِ ذِکِر کران کران یہِ موج دِنۍ، یہِ گژھِ درود پران پران یہِ اولادس امہِ آیہِ رزق واتناوُن وجودس اندر۔ فرماوان تربیت برابر جاری۔ کاپی کرنہٕ سۭتۍ زیادٕ متٲثر۔ اگر اس نے باپ کو دیکھا کہ ووٚتھ صبح، یہِ تہِ چھُ کھڑا گژھان، یہِ وٕچھ ماجہِ نماز پران، یہِ تہِ چھُ پران، یہِ وٕچھ ماجہِ قرآن پران، یہِ تہِ چھُ پران۔ گویا اوے چھُ انگریزی پٲٹھۍ محاورٕ کہ actions speak louder than words, charity begins at home. تربیتُک آغاز گوٚو بچس پننہِ گرِ پٮ۪ٹھ، ماجہِ ہٕنٛزِ کۄچھِ پٮ۪ٹھ۔ ییٚلہِ نہٕ ماجہِ ہٕنٛزِ کۄچھِ منٛز سۄ تربیت فاطمہ ٲس، یہِ اولاد ہیٚکہِ نہٕ صالح ٲسِتھ کِہیٖنۍ، یہِ اولاد ہیٚکہِ نہٕ فرما بردار ٲسِتھ کِہیٖنۍ، یہِ اولاد ہیٚکہِ نہٕ تابعدار محمد عربی ٲسِتھ کِہیٖنۍ۔ 7 وُہُر ییٚلہِ واتہِ، یہِ آسُن پھِرناوان نٮ۪مازِ کُن، أمِس آس نٮ۪ماز ہیٚچھناوان۔ ییٚلہِ 10 وُہُر واتہِ، اگر ڈانٛٹھ تہِ پیٚیَس کَرٕنۍ، یہِ گژھِ نٮ۪ماز پرناوُن، یہِ گژھِ قرآن پرناوُن۔ اتھ سۭتۍ سۭتۍ کیٛاہ بیان فرمان، أدبوا أولادكم على ثلاث خصال۔ اولادس دیٖزیو ترٛٮ۪ن چیٖزن ہٕنٛز تربیت۔ اکھ دیٖزیوکھ لولِ محمد رسول اللہ، قرآن مجیدٕچ تعلیٖم، اہلِ بیتن ہُنٛد محبت دیٖزیو پننٮ۪ن اولادن۔ میانیو بایو، بزرگو، دوستو، دورِ حاضرس منٛز چھُ چیلنجنگ مسلہٕ اکھ کہ اولاد گٔے نالائق، اولاد گٔے نافرمان۔ کیٛاہ سکوٗلٕے ییٚتٮ۪ن ہیٚکہِ نا وینڈ اپ سانٮ۪ن اولادن کٔرِتھ؟ کیٛاہ سانٮ۪ن اولادن ہٕنٛز صحیح تربیت ہیٚکیٛاہ صرف سکوٗلٕے یوت منٛز گٔژھِتھ؟ ممکن نہیں ہے۔ یوٚتام نہٕ مول موج پنُن سُہ صحیح کنکریٹ کردار کرِ ادا، توٚتام ہیٚکن نہٕ سٲنۍ اولاد اولادِ صالحہ بٔنِتھ۔ توجہ چھا مےٚ کُن؟ کون سی مجبوری تھی أمِس جوانس خاندر کرنُک، ییٚلہِ نہٕ أمِس طاقت اوس اولادن تربیت کرنس؟ مول چھُ اَکہِ اَندٕ موبایل چلاوان، موج چھُ بیٚکہِ اَندٕ چلاوان، کوٗر چھِ بیٚکِس کُٹھِس منٛز چلاوان۔ کوئی مجبوری نہیں تھی۔ خاندر کرن وٲلِس گژھِ گۄڈٕ پتہ آسٕنۍ، مےٚ آسن اولاد، تِمن اولادن چھِ مےٚ تربیت کرٕنۍ۔ قرآنن ووٚن، ژٕ چھُکھ نہٕ اولادن ہٕنٛدِ رزقُک ذمہٕ دار۔ نحن نرزقهم۔ أسۍ چھِ ژےٚ تہِ رزق دِوان، چانٮ۪ن اولادن تہِ رزق۔ ذاتِ پاکِ حضرت۔ سب سے بڑا ایشو جو ہے، جو چیلنجنگ ایشو ہے، وہ پیرنٹنگ کا ایشو ہے۔ ییٚلہِ نہٕ ژےٚ منٛز یہِ کیئر کرُن، یہِ تربیت آسہِ، ژٕ ہیٚککھ اولادن تربیت کٔرِتھ، کوئی مجبوری نہیں تھی۔ توجہ چھا مےٚ کُن؟ سٲنۍ اولاد گٔے ڈرگسن منٛز۔ 7 وُہٕرۍ بچہِ، 10 وُہٕرۍ بچہِ چھِ ڈرگسن اندر، موبایل ایڈکشنس اندر۔ یۄس بے حیٲیی از فورتھ کلاسُک لڑکہٕ چھُنہ موبایلس پٮ۪ٹھ وٕچھان، سۄ بے حیٲیی چھنہٕ کیلیفورنیا کٮ۪ن تھیٹرن منٛز تہِ آسان۔ سۄ بے حیٲیی چھنہٕ لاس اینجلس کٮ۪ن، اللہ اکبر، پارن سینٹرن منٛز تہِ آسان کینٛہہ۔ یۄس بے حیٲیی سٲنۍ 8 وُہٕرۍ بچن چھِ کمرس منٛز وٕچھمٕژ آسان، سانہِ 10 وُہٕرۍ بچی چھِ کمرس منٛز آسان وٕچھمٕژ۔ اللہ اکبر، قصور تو پیرنٹنگ کا ہے۔ کون سی ضرورت تھی أمِس اولادس موبایل دِنٕچ، اگر آپ کو طاقت نہیں ہے؟ ژےٚ پزی نہٕ تیٚلہِ نکاح کرُن کینٛہہ، ژےٚ پزِ نہٕ قربت کرٕنۍ کینٛہہ، اگر نہٕ ژےٚ معیار آسہِ کہِ بہٕ ہٮ۪کہٕ اولادن یہِ سۄ تربیت کٔرِتھ، ییٚمہِ سۭتۍ یِم پگاہ قومٕکۍ معمار آسن۔ اللہ اکبر، کوئی لینا دینا نہیں ہے، کٕہٕنۍ ضروٗرت چھنہٕ چٲنِس بچس موبایلٕچ۔ موبایل کر پننِس اولادس نِش الگ۔ الگ کر موبایل پننِس اولادس نِش۔ کیا پڑھنے والا ہے موبائل سے؟ فورتھ کلاسُک لڑکہٕ کیٛاہ پرِ موبایلہٕ منٛز؟ یا تو یہ چیٹنگ میں ہے، یا تو یہ وائرزم۔ وائرزم چھا فکرِ تران تۄہہِ کتھ چھِ ونان؟ وائرزم چھِ ونان أسۍ لڑکس تہٕ کورِ ہٕنٛدِس ملاپس، خلوتس۔ یُس وائرزم یہِ موبایلس منٛز وٕچھان چھِ، وہ کیلیفورنیا کے سینٹرز میں بھی نہیں ہے۔ یہِ چھُ فورتھ کلاسہِ منٛز بالغ، یہِ چھُ سِکستھ کلاسہِ منٛز بالغ، لیکن استادن ہُنٛد خطا چھُ بعد میں۔ گۄڈٕنیُک کمزوری چھِ مٲلِس ماجہِ ہٕنٛز تربیت۔ اس لیے یِم پروگرام چھِ امہِ خٲطرٕ آسان۔ کاروان اسلامیہ چھُ یِہوٚے مُدعا تہٕ مقصد یتھ پوٗرٕ وادی کشمیرس منٛز گرٕ گرٕ، گلی گلی، چپہ چپہ واتان کہِ اسہِ چھُ پنٕنۍ یِوان واجِنۍ پوٗنۍ بناوٕنۍ صالحہ، فرما بردار، تابعداری خدا، تابعداری جناب محمد۔ آج کے دور میں کوئی صلاح الدین ایوبی کے نقش قدم پہ چلنے والا بچہ نظر کیوں نہیں آ رہا ہے؟ تاریخ نے ہمیں محمد بن قاسم دیا ہے، تاریخ نے ہمیں صلاح الدین ایوبی دیا ہے، خواجہ معین الدین چشتی دیا ہے، اسامہ بن زید دیا ہے، سلطان العارفین دیا ہے، زین الدین ولی دیا ہے، علمدار کشمیر دیا ہے۔ آج کے دور میں ولی صفت والا بچہ پیدا کیوں نہیں ہوتا ہے؟ از کیٛازِ دٔچھُن تہِ زٲنی، کھووُر تہِ زٲنی، ڈرگ ایڈکٹ، بے حیا، ظٲلِم، شرٲبۍ، نابکار تہٕ نالائق نظرِ گژھان؟ سب سے بڑا جو فیکٹر ہے وہ تربیت کا ہے۔ مرحبا، سُہ کمیُک چھُ؟ تربیتُک۔ از کرو أسۍ ارادٕ، اولادن کرو صحیح تربیت۔ بڑِ ون انشاءاللہ۔ نہ لولہٕ سان ون، اولادن کرو تربیت۔ دنیا میں کوئی نہ تھا، نہ ہے، نہ قیامت کے دن تک مصطفیٰ جیسا ہوگا۔ بعد از خدا، بزرگ توئی، قصہ مختصر۔ از اگر مولوی آسہِ، أمِس چھُنہٕ برداشت شُرِس تربیت کرنہٕ۔ ڈاکٹر آسہِ، أمۍ أنۍ داے تربیت کرنہٕ خٲطرٕ۔ انجینئر آسہِ، أمۍ أنۍ داے تربیت کرنہٕ خٲطرٕ۔ لیکن نبی اکرم ہیٚچھناوان اَسہِ پننٮ۪ن لۄکٹہِ جگرن فاطمہس، ام کلثوم، زینب، رقیہس تربیت کرٕنۍ۔ حضور ہیٚچھناوان اَسہِ تربیت کرٕنۍ حضرت امام حسن تہٕ امام حسین رضوان اللہ تعالیٰ علیہم اجمعین۔ تو میانیو بایو، کروا سٲری ارادٕ؟ نہ بڑِ ون انشاءاللہ۔ نہ تُہۍ نہٕ ونٲنی۔ بیٚیہِ ؤنِو بڑِ انشاءاللہ۔ کروا اولادن صحیح تربیت؟ تَلہٕ حض کر انشاءاللہ۔ کروا اولادن صحیح تربیت؟ یُس یہِ کاروان اسلامیُک پروگرام چھُ، ہمہ گیر تہٕ ہمہ جہتی پروگرام۔ یہِ چھُنہٕ سُہ نیرو مائنڈڈ پروگرام کینٛہہ۔ اس میں ویژن ہے، اس میں فکر ہے، اس میں وہ قوت، استعداد اور صلاحیت ہے کہ نکل کر خانقاہوں سے ادا کر رسم شبیری، ہم ہر کسی گلی اور چپے چپے میں مشن رسول کی علم لے کے جائیں گے انشاءاللہ۔ راستے میں چاہے دوست یا دشمن کا گھر ملے۔ میانیو بایو، کروا اتھ مشنس سٲری سپورٹ انشاءاللہ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت۔ یتھ ادارس کٔرِن دِن دۄگنی، رات چۄگنی ترقی عطا۔ مےٚ کٔرۍزٮ۪م دستگیری روزِ محشر، رٔٹِتھ ما کم بہٕ چھُس دامان چونُے۔ علیک یا رسول۔ ژٕ چھُکھ کھڑا، بہٕ کپٲرۍ کرٕ دعا؟ یا نبی چارٕ کر۔ 6 ؤرین اوسُس بہٕ بتمل صٲبنہِ خانقاہس منٛز خطیب۔ مےٚ چھُ عادت زیادٕ منٛگ منٛگ کرناونس۔ کانفرنسن منٛز چھُنہٕ وۄنۍ موقعہٕ میلان کینٛہہ، مگر منٹس کڑو اتھٕ نٮ۪بر سٲری۔ اتھٕ کڑو سٲری نٮ۪بر۔ اتھٕ کٔڑِو سٲری نٮ۪بر۔ ؤنِو بڑِ یا نبی چارٕ کر اسہِ لا۔ منٛدچھان چھِوا؟ تُہۍ ما منٛدچھان؟ درود پرنس گژھِ نہٕ منٛدچھُن، منٛدچھُن گژھِ بدل چیٖزن۔ درودس ذِکرِ گژھِ نہٕ منٛدچھُن کینٛہہ۔ وَن منٛدچھن ورٲے، پژھِ سان، فخرٕ سان، وَن بڑِ یا رسول اللہ، یا نبی چارٕ کر اسہِ لا۔ دستگیری کٔرِو گۄناہ گارن۔ اللہ صلی علیک یا رسول وسلم علیک یا۔ اتھٕ کٔڑِو نٮ۪بر، ؤنِو سٲری بڑِ یا رسول اللہ۔ تُل قلم لیکھ مےٚ حُکمِ آزٲدی، دُشمنی عالمن پننٮ۪ن پروردگارا، بیمارن شفا، قرضدارن قرضس ادا۔ اے ربا، کورِ مالن یٲری، عیال بارن کر یٲری۔ مولائے کریما، یِمو یتھ کانفرنس لول بوٚر، تِہنٛدٮ۪ن خانن بر لول۔ اے ربا، از بیمارن شفا، قرضدارن قرضس ادا، کورِ مالن سونہِ سامان، عیال بارن کر یٲری، نوجوانن کر یٲری، ذلیلن کر یٲری، علیلن کر یٲری۔ ربا، اسہِ ہاو اعتقادُک بہار۔ اکابر اہل سنتن کر اخلاص نیت عطا، اخلاص نیت عطا۔ پروردگار، اتہِ تھاو تمام سازشو نِش محفوظ، تمام شرو نِش محفوظ، تمام شرو نِش محفوظ۔ یِمو یتھ ادارس لول بوٚر، تِہنٛدٮ۪ن خانن بر لول۔ پروردگار، یِم قدمے درہمے سۄکھنے یتھ ادارس لول برن، تِہنٛدٮ۪ن خانن بر لول۔ یِمو زمین وقف کوٚر امہِ خٲطرٕ، پروردگارا، تِہنٛدۍ خانہٕ کر روشن، تِہنٛدۍ اولاد سلامت۔ پروردگارا، تِہنٛدِس نارس گُلزار، سانٮ۪ن گۄناہن مغفرت، سانٮ۪ن ارواحن مغفرت، فلسطین کٮ۪ن مسلمانن یٲری، عرب و عجم مسلمان کامیاب، یہِ جماعت کرُن آباد، یِم ییٚتہِ علماء، یِمن کر ایمانِ کامل عطا۔ پروردگارا، سامعیٖنن کر بٔڑ دستگیری، ببرکت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ، ماشاء اللہ۔ یِم ٲسۍ کاروان اسلامیٕکۍ مبلغ حضرت علامہ ڈاکٹر تجمل احمد قادری صاحب۔ ڈائسس پٮ۪ٹھ چھُ تۄہہِ سارنٕے نظر، اَسہِ چھِ جلسہٕ وٕنکیٚن رونق۔ پیرزادہ قاری شکیل الرحمان اویسی صاحب قبلہ، انشاءاللہ۔ تۄہہِ چھُو یِہُنٛد تعارُف چھُنہٕ اَسہِ دیُن کینٛہہ، مےٚ باسان تُہۍ زٲنِو سانہِ کھۄتہٕ زیادٕ۔ یِم وٕنکیٚن آسن بُقعہ عالیہ سید علی عالی بلخی رحمتہ اللہ علیہ پکھر پوٗرس وٕنکیٚن میٖر واعظ چھُ، یہِ چھُ تَتھ جامعس میٖر واعظ، ییٚتہِ مسجد پاک آو شہیٖد کرنہٕ، ییٚلہِ پروجیکٹ آو بناونہٕ، 7 کرور رۄپیہِ دیُتُکھ پروجیکٹ تیار۔ کوٗتاہ؟ نہ بڑِ ؤنِو، لولن ؤنِو کوٗتاہ؟ اور حضرتو کوٚر اعلان، اَسہِ چھَنہٕ وقف بورڈٕچ کٕہٕنۍ تہِ رۄپَے ضروٗرت۔ اگر تُہۍ وٕنکیٚن پکھر پوٗر گٔژھِو، تُہۍ ٲسِو وٕچھان تَتہِ ترٛےٚ پورہ کِنہٕ غٲلباً ژور پور چھُ وٕنکیٚن خانقاہ تیار۔ سٲرٕے محنت چھِ پیٖرزادہ شکیل الرحمان اویسی صٲب۔ اور اللہ رب الباعزت خدایَن چھِ پرٛٮ۪تھ کُنہِ رنٛگہٕ نوٲزمٕتۍ۔ انشاءاللہ بعد اور خاص کر یہِ علاقہٕ چھُ حضرتن پنُن علاقہٕ، تی یا؟ نہ بڑِ ؤنِو۔ خیر، نمازِ ظہر پتہٕ ونہٕ بہٕ بیٚیہِ تہِ، امہِ علاوٕ کرٕ بہٕ گُزٲرِش، اسہِ چھُ 3160 ہوٚتٮ۪ن گٲڑۍ، برایہِ مہربٲنی، تِمو چھُ سایڈ تھوٚومُت بنٛد، 3166، تِمن چھُ گُزٲرِش کران تِم ترٛاوَن سایڈ۔ امہِ علاوٕ چھُ اسہِ قبلہ مکرمی مبشر صٲبُن برادر اشفاق مجید صٲب، تِمن چھِ حالات اشفاق نذیر صٲب، تِمن چھِ حال حالٕے سرجری آمٕتۍ، تِمو ترٛوو یتھ ادارس 1000 رۄپیہِ۔ اے عرشہِ والہِ آقا، تِہُنٛد دیُن کر قبوٗل۔ مولا کر تس شفایہِ کامل عطا، کریم ربا شفایہِ کامل کرس عطا، یِہُنٛد سورُے عیال تھاوُن سلامت۔ اور بیٚیہِ چھُ مبشر صٲبٕنۍ أمۍ برادرن یِم 1000 رۄپیہِ یتھ ادارس دیُت، تِمو چھُ یتھ ادارس پٮ۪ٹھ اکھ نظم لیوٚکھمُت۔ بعد نمازِ ظہر یُس زن شروع کرو، تمے نظمہٕ سۭتۍ کرو أسۍ دوٚیِم نشست شروع۔ أسۍ گژھو کھڑا، حضرت پران پیٖرزادہ شکیل الرحمان اویسی صاحب قبلہ، یِم پرناوِ نماز، صف کرو درست، ییٚتی پرو نماز۔ یِم رضاکار چھِ، یِہنٛدِس رضاکارس چھِ تیٚلہِ